قال الله تعالى وتبارك في كلامه المجيد والفرقان الحميد فأعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم ويل لكل همزة لمزة الذي جمع مالا وعدده يحسب أن ماله أخلده كلا لينبذن في الحطمة وما أدراك ما الحطمة نار الله الموقدة التي تطلع على الأفئدة إنها عليهم مؤصدة في عمد ممددة صدق الله العظيم وصدق رسوله النبي الكريم اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين آمين يا رب العالمين ہم تو مائل بکرم ہے کوئی سائل ہی نہیں ہم تو مائل بکرم ہے کوئی سائل ہی نہیں رہ دکھاوے کسے رہ روے منزل ہی نہیں تربیت عام تو ہے کوئی جوہر قابل ہی نہیں تربیت عام تو ہے کوئی جوہر قابل ہی نہیں تعمیر ہو جسے آدمی یہ وہ گل ہی نہیں تعمیر ہو جسے آدمی یہ وہ گل ہی نہیں جب تک نہ ہو تیرے ضمیر پر نزول قرآن جب تک نہ ہو تیرے ضمیر پر نزول قرآن گرہ کشا ہے صاحب امروز و صاحب کشاف یہ چھ علامہ اقبال شعر اکھ بانگ درہک شعر اکھ جس میں طیب رونٹ کیمون اتمن فرماون علامہ اقبال جب تک نہ ہو تیرے ضمیر پر نزول قرآن یوت کال نہ پانس باسی نا قرآن مے پہ نازل گسن یہ مے ونان اگر چ گناہ کرک جہنم استراوت اگر چ ثواب کرک نیک عمل کرک نماز پڑک جنت استراوت اگر نہ یہ تصور چھوئی گرہ کشا ہے صاحب امروز و صاحب کشاف اگر چا فاریابی سنس کتاب تی پڑھ ہوئی ابو علی سینہ سن فلسف تی ون ہوئی اگر چا صاحب کشاف سن تفسیر تی پڑھ ہوئی گرہ کشا ہے کیوں فائدہ چھن یت کال چا پانس باسی یش مے پٹ نازل گسن بہرحال اسے ہلے جسن چھ اکھ بوڑ اکھ ٹافی پھولا اوسس مز اکثر کیازی مے تو وت الحمدللہ ترووہ ژوہ وریت تحریک ست وابستہ اللہ تعالیٰ تھین تعدور تیت کالس شاہ کھسان تو وسان تیتس کالس تھین امہ منہج امہ قرآن امہ سنت تابع داری اور خدمت کرن یچن رب العالمین اس ٹافی پھلا اصل نا یہ صدر الدین صاحب تی نواز پڑھان یہ فلان صاحب تی واز پڑھان یہ پھست نا مجھے مولانا عبدالغنی چندرگیری صاحب رحمت اللہ علیہ سن واز بوزمت مگر یل سریہ چھ کی تک مجھے تمیک سریہ چھ چانس وجودس چانس سرودس چانس ذاتس پہ تمیک تمہ واز تہند تم کلام کھانا سریہ لبن اثر چھ اگر چہ اہمیت افادیت فکر آسی تجمت قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم تیل سنجن گھرس مز بہت آسیک نہ چاہیے تیل مجلس مز بہت سوتی مسجد ماکس مز یت مسجد متعلق فرمو رسول رحمت صلی اللہ تعالی علیہ وآلہ وسلم احب البلاد الی اللہ مساجدہا و ابغض البلاد الی اللہ اسواقہا اللہ تعالیٰ اس نزدیک چھ ساروی کھوت بہترین جائے مسجد و ابغض البلاد الی اللہ اسواقہا اور بدترین جائے چھ اللہ تعالیٰ سن نظر مز سگو بازار بہرحال اللہ تعالیٰ یسن اس پن قیمتی زندگی
کم او بے زیادہ مسجدن مز گزارنک دین توفیق رب العالمین. اللہ تعالیٰ سن لاکھ لاکھ شکر تعریف تحمید تقدیس حمد و ثنا شکر و صفاس تعریف تس رب العالمین کن یم اللہ تعالیٰ ہن یت مجلس مز یت مسجد پاکس مز ونکس جمع کرنک توفیق جمع گھنک توفیق دت اسدس پہ دعا رب العالمین ربا یہ یتن بوزو تر پہ عمل کرنک توفیق اور یہ کیسا غلطی گھ تک کر معاف اس خیر آان طرف اس شر آان طرف شیطان سند طرف. بہرحال بزرگو دوستو جوانو عزیزو رفیقو اللہ تعالی شکن لا شریک وحدانیت مز ربوبیت مز الوحیت مز اسماء و صفات مز متصرف ذل کائنات آسنس مز لا شریک. قرآن مجید مزاج یتن تہ اللہ تعالی چھنا کرن دعویٰ بچھس اللہ لا الہ الا ہو الحی القیوم آیت الکرسی اس تہ ہر کانہ الحمد للہ فرض نماز پتہ کم و بیش ساری پڑھن پڑھن تہ گچھ ضرور گچھ پڑھن یتن تہ اللہ تعالی الہکم و الہ واحد لا الہ الا ہو انا فتقون یتن تہ رب چھنا قرآن مجیدس مز دعویٰ کرن بہ یوت چھس الہ تتن چھ پتہ رب العالمین ات الہ آسنس سۭتۍ سۭتۍ پننہ دعوچ دلیل دِوان. تہ چھو آیت الکرسی پڑھن چھو نا چھنا سارنی یاد اللہ لا الہ الا ہو کہن چھن معبود مسجود حاجت روا مشکل کشا فریاد رس دستگیری کرن وول عزت دن وول عطا کرن وول بیڑ پار کرن وول گر کرن وول بچاون وول امن دن وول سکون دن وول اللہ لا الہ الا ہو بغیر حضرت رب العالمین کاشر پہ ون رب العالمین کہن چھون یم صفات ات تہ بروٹ کن بغیر ب یعنی رب العالمین یہ دعویٰ کرن اللہ تعالیٰ اور ات دعویٰ پت رب العالمین سوچ دیوان دلیل کیا چھس دیوان دلیل کس دلیل چھس دیوان نو دلیل لا تاخذ سنۃ اللہ لا الہ الا ہو الحی الحی زندہ قیوم قائم روزن وول لا تاخذ سنۃ ولا نوم له ما فی السماوات وما فی الارض من ذا الذی یشفع عنده الا باذنی یعلم ما بین ایدیہم وما خلفہم ولا یحیطون بشیء من علمہ الا بما شاء وسع کرسیہ السماوات والارض ولا یؤدہ حفظہما وهو العلی العظیم. اس سورہ بقرہ مز بقرہ چھو پائی کت ون بقرہ چھ ون ترین چیزن کچن نہ تھی ون جمعہ ماہ کچن ترین چیزن بقرہ چھ ون ترین چیزن بقرہ چھ ون گاو تہ بقرہ چھ ون خزانس تہ بقرہ چھ ون یلہ امس نا کہری مز آب نبر کڑن تت چھ آسان تت چرخی لگتھ یپ رز آسان چھ تت چرخی چھنا آسان سہ گنٹول ہیو لگتھ تت چھ ون بقرہ عربی پاٹھ ات سورہ بقرہ مز چھ رب العالمین فرمان بیس جائے الہکم الہ واحد تہند رب چھ اکوئی لا الہ الا ہو الرحمن الرحیم اتن تہ پتہ رب العالمین دعویٰ کرن پن الہ آسن چھ جوان یوت لگ بھگ تہ تارو فکر الہ کت ون الہ کمس ون کمس ون الہ اللہ تعالیٰ ہس نا بزاط الہ ات کھا معنی یت کن تہ ون مثال کے طور پر ون اصر سورہ اصر چھ سارے یاد ول ان الانسان لفی الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. اگر قرآن مجید آنا بی زبان مز نازل کورمت اللہ تعالیٰ ہن یوت ربس اس نا ون تی ہن ون کی بی زبان مز ول اصر
أشوفن كاشر بوي قسم شم زمانك يا شوت تفانن قسم شم زمانك إن الإنسان لفي سوري إنسان شت تاون زدومز إلا الذين آمنوا بغير نتيم يوم إيمان وعملوا صالحات سويت كرك عمل صالحات وتواصوا بالحق وتواصوا بس بتكرو تواصوا حق بي تواصوا صبر وشو أثر كاتشون أصلي قرآن مجيد اسمان شو أثر آمود دائلت كيس لك دائلت أثر شو آمود دائلت أثر شو وانن أصلي نيچورنا يلس دخشنا نيچورن دونشنا نيچورن اگر سوري كائنات سمي پدہ پہ ات دخشس منز برابو واپس راس ات دونس منز برابو واپس راس ہکوا بریت وشاد ونیان کس بجے اوٹ آز کچم چھو صدایم چھنا یہ سرکار کچم چھو اکوہیم چھنا اگر سوری کائنات سمی سار ستھا واز بنو انیت واپس وال اثر اس کو نچوڑا گیا ہے سانی زندگی منز آو یہ ٹائم نیبر اگر وہ سوری کائنات سمی یہ ہیک نہیں کائنات یہ ہیک نہیں یہ ٹائم واپس یہ اچھ ونن وال اثر اچھوانن اثر اچھوانن زمان اچھوانن اثر ٹھیک چھو مگر یہ چھ آمد دوئی لائٹ کس لائٹ قرآن مجید اس منز وال اثر اکھ چھ آمد سورہ اثر اس منز بیو چھ آمد سورہ یوسف اس منز کتھ منز سورہ یوسف یل یوسف علیہ السلام اس منز جیل اس منز تمس ون تمس صاحب السجن تم جیلک ساتھیان ون تمس دپس بھائی یوسف علیہ السلام مے کیا وچھ خواب خواب اس منز وچھم بو دچ نچوڑن کیا وچھم دچ نچوڑن پتہ چاون رس کمس بادشاہس دون جائن چھ یہ اثر آمد گو نچوڑنا یتھے کتھ چھ الہ کیا چھ الہ تو چھ گپن رچمت چھنا چھن گانی چھن منا کیا تیر رچ محمد عربین صلی اللہ علیہ وسلم گپن چھنا رچمت اگر تہ کام کرو کن ساتھ یہ چھ آزماؤن آمد یل گاو چھنا پرسن امس آو ووچ چھاو جز آو چھاول پوت گبہ زاو کٹ پتہ آو یہ دود چاؤن یل دون ترین دہن ہند گو پتہ نیوک یہ جدا کرت امس گبہ نش امس چھاو جی نش امس گو نش گھنٹس کھنڈس دون گھنٹن دون دہن پتہ یل یل چھنا تراون کیا چھن یل تراون یہ یک دم لاڑن امس گو نش تو چون دود کیا چھ دود چون امس کیا آن ضرورت دود امی نسبت چھ اونٹ کیا چھ امی نسبت چھ اونٹ یل اونٹ آو ان یہ اونٹی پیائی امس تہ آو بچہ جدا کرن کیا جدا کرن پتہ آو یہ دوئی دو یل تراون یہ یل یل آو تراون یہ کت گچھ ماج نش کیا کرن یہ ام کیو نو دود کیا ام کیو نو دود وچ ام کیا ونان اچھ ونان تواضع کیا چھ ونان یل اونٹ نش ووت نا ام لو پنہ ماج گوڑ کیا لو بی دتن نظر پنہ ماج امس اونٹ نی اور بی دتن پنس یت گردن دتن تار کیا دتن تار اد گو دود چین گوڑ یل ماج نش گو امس گئی ماج ہن سخت کیا گیس پتہ لونس امس چھ ماج ہند محبت اور پتہ دتن تڑ پن گردن دتن ہائت کہ اب میں ماں کے پاس پہنچ گیا ہوں اب مجھے کوئی فکر نہیں ہے اللہ اکبر یہ تر چیز کرنس اچھ ونن الہ کیا چھ ونن الہ چھ ونن اچھ یعنی ان ادر ورڈس قرآن مجید میں لکھ جائے افلا ینظرون الی الابل کیف تہ سنی تھی کیا ون رب العالمین ہے مے بنوت عجیب و غریب اونٹ تہ سنی امس ات کیا امی معنی کیا مطلب کیا امی مطلب افلا کی امی برو تذکر چلان کم سند مومن سند
أم بتوانن مؤمنا رب العالمين أفلا ينظرون إلى الإبل كيف خلقت أي مؤمن جانس تقدير اسمز آسف جاي غم تي خوشي تي پریشانی تي رزر تي تزر تي بجر تي اتار تي چڑاو تي سوش زي اونتا شوي اتار تي چڑاو تي تزر تي بجر تي جانس مقدر اسمز تي آسف يي يتكا تي اونت شن کان فکر بارن سج برزن کوئن فکر أفلا ينظرون إلى الإبل كيف خلقت قرآن رموز شن سارني أتيوان قرآن رموز شن سارني أتيوان أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف تشي پتا جي آسمان كت كت شمي ثود تلمت بغير عمد تارونها أتن كون تي ثود أتن كون تي پلار وإلى السماء كيف وإلى الجبال كيف نصبت اي انسان اي مؤمن تذكرت مؤمن سن اي مؤمن يتكاد ما بال ترومت عجيب غريب صورت اسمان جات زمين اس پٹ چون بيول تش ما يتھے کج عجيب غريب پٹ زمين اس پٹ وومت اور اپ کو اب اس دنیا سے قیامت کی صبح تک کوئی دہا نہیں کر سکتا بس اپ کے حوصلوں کی ضرورت ہے چانی ایمان چھ ضرورت چانی توحید چھ ضرورت چانی یقین چھ ضرورت چانی استقامت چھ ضرورت اب اپ کو کوئی جدا نہیں کر سکتا ہے اسے کو نہ بال مول ہت نبر کڑت یتھے کہ ہگن کا ایمان سون نبر کڑت نہ والى السماء كيف رفعت والى الجبال كيف والى الارض كيف سطحت اي مؤمن ما شخص انمت يت كائنات اسما سبزار فلاوني شجار فلاوني سنير باند قمر اٹھ باد قمر تو کیوں ڈرتا ہے پھر دیکھ خدا کیا کرتا ہے نیر کلمہ محمد رسول اللہ صلی اللہ علیہ وسلم یت کائنات اس بوزنا ان پیغام لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم مگر ان خاطر گسی چا اسن اخ چیز اخلاق حسنہ اخلاق یو چھ سو چیز يا ميك يا دعاء قر محمد رسول الله صلى الله عليه وسلم يلا شيشنا وچن اس کیا دعا پڑھن اللهم انت حسن خلقي فحسن خلقي اللهم انت حسن خلقي اي ربا تشت مين صورت ستا رز بنومت فحسن خلقي بس بنات مين سيرت رز تجھے پتہ پنس سیر دس پس پنن صورت چھنا تھوپڑا یا زبوت تو شو رب العالمین کیاش بناون انسان اس چھ انسان چھ انسانی نام چھ نہ زیٹھن اس کیا شمن کرن چٹن رب العالمین چھ ونن قران یا ایھا الانسان ما غرک بربک الذی خلقک فسواک فعدلک فی ای سورۃ ما شاء ركبك يا ايها الانسان اوف مان كايم اي انسان ما غرك كم چیزن دو روبس بربك الكريم پنس امس كريم ربس پسن کاش پٹ يل موال سن اندر جس تو تا مي كيا كريا تا مي چ پڑنو تا مي چ لکھنو مي چ كيا كيا کوري چاني خاطر زمين تي كونم همي ستم دشمني يمي سيت کرم دوستي خو کرم يو کرم پچھ بونا چ اخ چ کرنو نہ مي پي ايچ ڈي ژٕ پرنووکھ نہ مےٚ ژٕ بنووکھ نہ مےٚ کے ایس آفسر ژٕ بنووکھ نہ مےٚ آی ایس آفسر مگر ژٕ کون وۄنۍ مےٚ وفادٲری کران رب العالمین فرماوان رب چھُ مول الخلق عیال اللہ کیازِ کائنات چھُ سورُے عیال کٔمۍ سُنٛد رب العالمین سُنٛد رب العالمین چھُ فرماوان الذی خلقک فسواک فعدلک تلسا شامن گژھ آز یور یہِ گژھُن پتہٕ سونچ اتھ پننہِ صورتہِ مےٚ چھِ نم زیٹھن کیاہ چھِ نم چھِنہ زیٹھن أسۍ کیاہ چھِ کران اگر نس آسہِ ہا زیٹھن کتھ تاونس لگہِ ہا موہنیو اچھا اگر کن آسہِ ہن زیٹھن اگر أچھ آسہِ ہن زیٹھن اگر کھۄر آسہِ ہن زیٹھن کتھ مصیبتس لگہِ ہا موہنیو الذی خلقک ژٕ بنووُکھ مےٚ فعدلک اسہِ چھُ ہوٚس یِوان اتھِ اسہِ زو یِوان اتھِ اسہِ رے یِوان اتھِ اگر ونان نہ نیبرٕ کَنٮ۪ن تُہنٛدِ دٔریاو منٛز ویشرِ منٛز ترٛیشہِ گِلاس اکھ پتہٕ وٕچھو اتھ منٛز کۭتیاہ بیکٹیریا تہٕ کۭژاہ جرمہٕ چھِ اگر تِم اتھِ یِن نہ سُہ کُس مانہِ ماجہِ ہُنٛد گوٚبُر ترٛیش چیٚنۍ فادلک
پتہ تھو مے اکھ اعتدال اتھ نظرِ منٛز کیٛاہ تھو مے نظرِ منٛز تھو مے اعتدال ییٚتہِ پٮ۪ٹھ چھُ ترٛاوان ژٕ نظر ہوٗنۍ ہینٛگ تہِ چھُ اَتھِ یِوان بال حظ بانالیُک بال سُہ تہِ چھُ اَتھِ یِوان مگر اَمہِ ترٛیشہِ منٛز چھُنہٕ اَسہِ اَتھِ یِوان جرم فعدلک یہِ کُس کَرَن وول رب العالمین فرماوان سورہ بقرہس منٛز دَپان یا ایھا الناس اعبدوا ربکم الذی خلقکم والذین من قبلکم لعلکم تتقون مینکاینڈ اے لوکو کٔرِو پنٛنِس رۄبہٕ سٕنٛز عبادت کُنِس رۄبہٕ سٕنٛز عبادت کٔرِو ییٚمہِ تۄہہِ بَنٲوٕ پَتہٕ وَنان رب العالمین الذی جعل لکم الارض فراشا والسماء بناء وانزل من السماء ماء فاخرج به من الثمرات رزقا لکم فلا تجعلوا لله اندادا وانتم تعلمون وچھو بہٕ وَنو تۄہہِ اکھ کَتھ آز چھُنہ اوٚبُر اوس نہ اوترٕ پٮ۪ٹھ روٗد کِتھ کٔنۍ وَسان قطرٕ اکھ اکھ قطرٕ اگر یہِ روٗد یہِ کوٹے پیٚیہِ سۄ گٔے ترٛٹھ سُہ گوٚو عذاب اَتھ منٛز چھُ فعدلت اَتھ منٛز چھُ اعتدال اگر یہِ یِکوٹَے پیٚیہِ سۄ گٔے ترٛٹھ خۄدا رٔچھِن رب العالمین وَنان دَپان بٕے چھُس یہِ زٔمیٖن بَنووُم آسمان بَنووُم سِتار بَنٲیِم پٕلینٮ۪ٹ بَنٲیِم کہکشاں بَنٲیِم یِم بال بَنٲیِم اور بیٚیہِ بَنووُم وَصحابَل مُسخر بَینَ السَمایِ وَالارض پَتہٕ بَنٲیِم بادل اوٚبُر حظ پَتہٕ بَنووُم اوٚبُر یہِ تھووُم زٔمیٖنَس تہٕ آسمانَس درمیان وَصحابَ المُسخر بَینَ السَما اِنَّ فِی ذٰلِکَ لَآیٰتٍ لِقَوْمٍ یَعْقِلُونَ اَتھ منٛز تھٲیِم پَنٕنہِ نِشٲنی عقل والٮ۪ن خٲطرٕ گوٚو مُشرِق چھُ ساروی کھۄتہٕ بے عقل آسان ییٚمِس یُس رۄبَس چھُنہ شریٖک ٹھہراوان سُہ چھُ ساروی کھۄتہٕ بیوقوٗف آسان سُہ چھُ ساروی کھۄتہٕ بے عقل آسان عقل مَنٛد چھُ ییٚمِس توحیٖد توٚر فِکرِ سُہ چھُ ساروی کھۄتہٕ عقل مَنٛد آسان اور پَتہٕ وَنان رب العالمین یِمن تۄہہِ ترٛاوان چھِو یِم تۄہہِ یِمن تۄہہِ پُکاران چھِو یِمن تۄہہِ ناد چھِو دِوان مےٚ ترٲیِتھ یعنی رب العالمین ترٲیِتھ عملہم شِرکٌ فی خلقِ سماواتِ والارض ہتا تِم ٲسیا تَمہِ ساتہٕ شریٖک ییٚمہِ ساتہٕ بہٕ یہِ زٔمیٖن تہٕ آسمان اوسُس بَناوان اللہ اکبر کیاہ جادو بیٲیی چھِ تُہۍ چھِو رِدم کیاہ چھُ تِم ٲسیا تِم چھا شریٖک تِم ٲسیا شریٖک تَمہِ ساتہٕ ییٚمہِ ساتہٕ بہٕ یہِ زٔمیٖن تہٕ آسمان اوسُس بَناوان اچھا تُہۍ ؤنتو مےٚ تِہُنٛد کُس پاٹ چھُ تِہُنٛد کُس حِصہٕ چھُ یہِ کاینات بَناونَس منٛز کِہینۍ نہٕ تِمو چھا بَنومُت کیٚنٛہہ یِمن حظ لُکھ ترٲیِتھ چاہے سُہ رام چھا شام چھا بیٚیہِ کانٛہہ چھا رام بیٚیہِ کانٛہہ چھا کُس تہِ چھُ ییٚمِس اللہ تعالیٰ ترٲے تٔمِس منٛگنہٕ چھُ یِوان سُہ کون چھُ جبریٖل امیٖن علیہ الصلوۃ والسلام تِم چھا شریٖک اللہ تعالیٰ ہس چھا حظ تُہۍ نہ حظ زور پَہن ؤنِو چھا کِنہٕ نہٕ کَتان نہٕ شریٖک چھُنہٕ رۄبَس محمد عربی صلی اللہ تعالیٰ وسلم سون بَبا یہِ دۄہل سون خٲتمہٕ ٲسِن أتھۍ عقیٖدَس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم تِم چھِ رۄبہٕ سٕنٛدۍ بَندٕ اللہ تعالیٰ گوٚو اللہ رب العالمین چھُ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز چھِ سٲری محتاج یا ایھا الناس اوہ مینکاینڈ اَتھ منٛز آو آدم علیہ السلام اَتھ منٛز آو قیامتُک سُہ دُس اِنسان تہِ یُس لاسٹُک دۄہ زیٚیہِ یا ایھا الناس اے لُکو انتم الفقراء الی اللہ تُہۍ سٲری چھِو بیٚچھوٕنۍ منٛگوٕنۍ فقیٖر اللہ تعالیٰ سٕنٛدِس دربارَس منٛز وَنَحْنُ اَغنِیا اَکُے چھُ مالدار سُہ گوٚو حضرت رب العالمین جل شانہُ جل مجدہُ جل جلالہُ مگر یی ہیٚچھناونہِ آو کایناتُک عظیٖم تریٖن اِنسان سرور کاینات فخرِ موجوٗدات احمد مُشتبہ جِنابِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ والہ وسلم تسلیٖمن کثیٖرن کثیٖرا مگر ییٚمۍ اِنسانن توحیٖد سمجھ ییٚمۍ قرآن سمجھ ییٚمۍ حدیث رسول اللہ صلی اللہ علیہ وسلم سمجھ أمِس چھِ باقین ہٕنٛدۍ نٮ۪سبت زیادٕ ذمہٕ دٲری بہٕ وَنو تۄہہِ اکھ چھُ کِتاب بُخاری شریٖف قرآنہِ پتہٕ قرآنہِ مجیٖد پتہٕ کۄس کِتاب چھُ یِوان ماننہٕ بُخاری شریٖف صحیح جامعہ صحیح بُخاری تَتھ منٛز چھُ کِتابُ توحیٖدَس منٛز حدیث مُبارک منٛزَس اوٚنمُت بُخاری اِمام بُخاری رحمت اللہ علیہ کیٛاہ لا یرحم اللہ ما لا یرحم الناس تذکرٕ چھُ چلان کَمیُک
توحید مان ذا سنت احمد حدیث مبارک کمی لا يرحم الله تمشن الله تعالى رحم کرن مل لا يرحم الناس يسن لوکن پٹ رحم چھ خدا رحم نہیں کرتا ہے اس بشر پر نہ ہو درد کی چوٹ جس کے بجگر پر تو رحم کر اہل زمین پر خدا رحم کرتا ہے عرش بری پر یوت مسلمانس توحید ترنا فکر یوت توحید پرست آسنا تیوت گھسی آسن نرم کھو نرم مزاج برداشت کرن وول بیسنن اوبن پرد کرن وول بیس ستر کرن وول ہمدرد ایسار امیس گچی کوٹ کوٹ کر آسن برت کیجی جس کون سنا آسن سوشن کل ہو آسن کیا اچھ بچی کھام آسن یم کھام چھ توحید سیوائی کھام نماز روز زکاة اخلاق کردار کریکٹر روزداری قربانی اگر توحید یوز چھوئی یوائی کیول ہے چھوک ناچان در بدر گموت اچھو روز سوچ اچھو رسالت سوچ اچھو اخلاق سوچ اچھو کردار سوچ اچھو چشم پاک سوچ تیل چھوئی بنن اسوائی حسنہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم دبن اچھ کوشی دبن ناز اچھو یتھوئی تیل چھوئی امی صاف کیا چھوز دانچ نسان چیر کرت وچھموت الٹرا ساؤنڈ کرت دل چھ یم صاف البتہ مزاجن چھ تیز چھاونن اس مگر امی زو رسول رحمتہ سلام مفتی اعظمن بوزنو فتوا لا یدخل الجنت الا من تشقا توند مزاج گسن قطان جنتس توند مزاج داگو نہس بشن یمس کی نیرمی کیا یہ حال چھ وکر نہناون یہ حال چھ کوپ آسان لوکن پتہ یہ گوس نہ کن کن یہ گوس یپاری پکیا بہ پکھانا پی کیا یہ وکر نہناون بیا کو نہس امس چھ عادتے کیا چھ عادت امس چھ عادتے یہ ونا ونی کران بروٹ مانس لکچارس مز حاج صبنس لکچارس مز دپان زنان زن لٹ زور تھونی کی کیا تریم سنس غبت یہ ریکارڈ پھٹرو مہنو ان شاء اللہ ون زنان تیس غبت کران یہ مہنی غبت آسان کران وان تھڑن پہ کاندر وانن پہ کسائی وانن پہ بی کن جائیں تھج وانن پہ استغفر اللہ اما امس مومن سن وقار امس مومن سن عزت کت برابر میدانی منہس مز حج فرماون محمد رسول اللہ صلی اللہ علیہ وسلم حج کت ایامن دہن اخ شخص آو دون ہت مے کور گوڈ حلق یعنی مس کوسم اتھ ون حلق کر پت کرم قربانی فرمائس ٹھیک ولا عرج پرواہ چھ کہین بیاق صحابی اس وزن رضی اللہ تعالیٰ عنہ ام کور عرض یا رسول اللہ صلی اللہ علیہ وسلم مے کر گوڈ قربانی پت کرم حلق یہ کیا چھ اپوزٹ مے کور الگ مے کور غلط فرمائس لا عرج کوئی پرواہ نہیں ڈونٹ وری فرمائس عرج مچھی اعتراض الا من تزل مومن اگر چا کہ مومن بے عزت کرتن یمشن کجن منہاس مز نظر کت کن چھ کعبس کن فرمائس من تزل مومن یم کہ مومن ہنگ تہ مانگ بے عزت کرن فقط حجم العمارت الکعبہ زن کرن کعبچ عمارت منہدم ہنگ تہ مانگ کہ مومن بے عزت نن کرت دپن نہز امس ظلم کورمت وچو بوجھو اگر ظالم تہ آسنا مسلم آسن غیر مسلم ظالم تک تو اصول دیوان قرآن مجید لا یحب اللہ الجہر بالسوء الا من ظلم اے ان واقوی کر ظالم سنس بغیر تیچی ہن تیتوی ونز لوکن ام کرم ظلم یہ ہن کرمت آم آس لائم چپات دپک ہت مورنس چوب دیوان دیوان امی آس لوگ بیرس تول دیوان محمد رسول اللہ صلی اللہ علیہ وسلم تیچی ہن ونز امس ظالم سن ظلم یوتا ام کرمت آس اگر زیادہ ونت لوکن ام سن ظلم ام چن کرمت یہ کی ات بدل ہے یہ قیامت کے دوہ رب العالمین اور رب فرماون وائل لکل ہما زتل سارے یاد اچھا سنے مت زا بوجھو کیا ون رب العالمین دپان وائل لکل ویل ویل جہنم اخ وادی اخ
علامہ جلال الدین سیوطی رحمۃ اللہ علیہ فرماوان یہ ویل لفظ وعیدک لفظ تباہ گھ اللہ تعالیٰ کرن رحم پہ ون مگر بہت سمجھان خطر ون او تباہ گھ او برباد گھ او بیڈ گھن گھر او تپل اچن او خاک گھ او برباد گھ رب فرما وائل نکل سہ گھ برباد بیڈ گھنس گھر وال پاران جہنم پاران کمس نکل تمس انسانس ہمز لمزا یم ہمز کور یا لمز کور ہمز کیا گو یم کانس بروٹھ کن وکر نہن وائل نکل ہمز ویل تمس یم انسان کانس انسانس ونانس پہ ون ٹھیک پائے رات روٹ مے خوج فلانی روٹ مے رات سن گوبر ہم نیوم کرت ون سن گوبر کیا گو امس نی مے وکر نہنت رب چنان وکر نہنتس مگر وائل لکل ہمزا وال اسنے ہیف اسنے تباہی اسنے بربادی اسنے وال چھ پراران بیڈ گھنے گھر ہمزا تم نے میرے مومن بندے کو تم نے میرے بنائے انسان کو جس کو میں نے کرم کیا جس کو میں نے اکرام کیا تم نے اس کو بے عزت کر دیا وال تو چھ وال پراران ہمزا بروٹ کنت لمزا پیٹ پیچھے یہ ننگ نیوان کرت یہ یتیم نیوان کرت یہ امس یہ پر تھاوان ثٹت امس سہ وکر نہنا امس سہ عزت نہنا ام سن سب کچھ گوا دیتے ہو آپ جب آپ اس کی کہیں پہ مخالفت کرتے ہو آج ظالم مے ون گوڈن اصول یہ ظالم یہ جابر یہ فاسق تیچی ہن ون زی لوکن یوتان ظلم چا کورمت چھ تیچی ہن ون زی یوتان کورمت چھ ہمزا ہمزا دل لمزا ویل تن خاطر ہیپ تن خاطر دتکار خاطر یم کانس وکر نہن یا پیٹ پیچھے اس کی برائی کی ام سن عزت اچھول گو ویل کمن خاطر دون مگر یہ ترین خاطر آمت ون الذی جمع مالم وعددا بروٹ تجورین مزہ تاوان خوج کم بڑی مہنی تا تجورین مز پوس تاوان تجورین مز پہ مشکہانہ وچن کیا مشکہانہ دل اس خوش گھن آز ما ون تجوری آز گو ایچ ڈی ایف سی آز گو جے کے بینک آز گو کینرا بینک آز گو انڈس بینک آز گو باقی باقی بینک یکدم کر خوج صاحب ایس ایم ایس کت اکاؤنٹس من کوتا رب سن وائل لکل ہمزا دل لمزا الذی جمع مال وعدد مالا وعدد گنزرائی گنزرائی چھک تھاوان دولت آسن چھن گناہ یہ سیدنا حضرت عثمان ابن عفان رضی اللہ تعالیٰ عنہ یل جنگ تبوک گو تم دس ژتجی ہن کرورن ہن پراپرٹی رسول رحمت صلی اللہ علیہ وسلم تبھی تو دینا جب اس کے پاس تھی نا اتن چھ مقصد یہ مال تھو کنجوسی کرن کرن نہ زکات نہ صدقہ نہ خورات نہ عشر نہ نظر نہ نیاز نہ مالس نہ ماج نہ عیالس نہ اہلس نہ بہن بے کانش گو معاون کیا گو مے لون ضرورت بہ گوس عبدالرحمانس لون دہ ضرورت ام تو کھٹت نا چی ریڈ گو منگنہ گوسس موٹر منگنہ گوسس گامس من دروت منگنہ گوسس گامس من ریڈ منگنہ گوسس گامس من پنچ منگنہ گوسس گامس من بٹ منگنہ گوسس یا روپیہ لچھ منگنہ گوسس یا روپیہ کرور منگنہ گوسس اس کے پاس ہے مگر نہیں الذین ہم یراؤون ویمنعون ما اون اس نے مندا منع کیا ام دتن اوسس مگر دتن حالانکہ بیل بیلس بیل سے مے کانہ چیز کھانن وار من ڈور کھانن یا بیے کانہ چیز یل بہ مکلا بہ ما کھمن بیل پت ششتر بہ ما کھمن بہ کیا کر پتہ واپس دمس دمس نہ واپس مگر ام دتن
ہائش صاحب اس مانگنے بیل موٹر کو اس مانگنے دوا مکلاو دیت ما تھمن بہ مسنن کوئلے بہ کیا کرس ات ونن مضمومہ کیا سنن عربی پٹھلن مضمومہ یعنی بوچھ میں زمانہ دمن ہے تلسات انی موبائل لکھنی بہ کر فون پد دمائی ات ونن مضمومہ یعنی زمانہ چھ دیون کہ بجے پد کیا واپس تتا یہ ریڈ دتا ہے دگو ریڈ نی ماب خاصن پد دمائی واپس مگر یہ چھن دیون یس چیز انس حدی اختیارس مز چھو بے چھو یہ ہے کہ دیت مگر دتن یہ انسان کا دی زکات یہ انسان دیا زکات یہ دیا صدقہ یہ دیا خیرات یہ دیا عشر یہ دیا نظر نیاز یہ نو پالتون چیز دت تو کا دی زکات بس اش صرف دو نہز مش سوری چندر گیری صاحب اس نشم بوزمت نہز صدر دین صاحب اس نشم بوزمت تا سریٹ کیا زکات چھکا دیوان فرموئے رسول تاجدارن صلی اللہ علیہ وسلم اقیم الصلاۃ و ایتاء الزکاۃ ومن لم یزکی فلا صلاۃ اللہ پڑھ کو چاہیے پڑھنی اقیم الصلاۃ نماز تھاو قائم و ایتاء الزکاۃ زکات اس دیوان ومن لم یزکی یمن زکات فلا صلاۃ اللہ مشان تم نماز ضرورت دبائی یان تو یہ زکات لو وان تن کیا بنے واری پھر واپس پھر زئی روزو زئی روزو مگر زکات دیتے رہو صدق روزو اچھر دیو نظر نیاز اچھو خیرات اچھو کرم اللذی جمع مالو و عددہ یہ مال تو گنزرائی گنزرائی اچھنا نماز پڑھن کانچ خاطر اللہ تعالیٰ سن خاطر چھنا مگر یہ نماز پڑھ سیدنا حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ تمہیں سوز بچی شنگیت ہم در پر یہ اس ہم در پر نماز پڑھن کیا اس پڑھن نماز پڑھن یہ شی نماز پڑھن فنن یا ابن اے میں آنی نچیا یہ نماز رات کیوں تشک آرام کرن لیپتال تشک مٹرسس پر آرام کرن بشتہ چانی خاطر یہ رات کیوں تی نماز پڑھن کیا ش پڑھن سوچ پڑھن سورہ کہف چ آیت کہ یل تم زو غلام اوس یتیم زو بچ اوس تمن اوس دیوارس تلکن تھومت مالک خزانہ تحت کنز اللہما تحت تلکن اوس دیوار جدار دیوارس تلکن اوس خزانہ یون موکانا ابوہما صالحا یون مول اوس نیک یعنی پراپرٹی روش کرنے خاطر سوز رب العالمین یوشا بن نون رضی علیہ السلام بے موسیٰ علیہ السلام بے سوزن خواجہ خضر علیہ السلام کیا دون یتیم بچن ہز پراپرٹی گس روش گچھن گچھ پیغمبر ز پیغمبر بے اخ نورانی فرشتہ خواجہ خضر علیہ السلام کیا سوزن کانا ابو ہما صالحا تہد مول اس صالح گو دیٹ مینز اتن یہ نقطہ نیران یل صالح بنو نا سنس نچس دین پھاک رب العالمین یل زکات دک یل روز تھائے یل نماز دک پڑھ اچھر دک یل خرچائے منڈی مسکینس غریبس محتاجس مخلوق الحالس یل خرچاو نس روز چانس اولادس دین محتاج بن رب العالمین وائل لکل ہمزۃ لمزہ الذی جمع مالا وعددا لفظی ترجمان بہ یہ سب ان مال اخلدا جب اس مال تھا جمع آسن امس پہ پنجے خیال آسن وگر شوٹ بیمار پیو پتہ گھس لوٹو صوبس نش ڈاکٹرس نش اگر نت گو ٹھیک تیل گھس اسلام آباد اگر نا اسلام آباد تیل گھس کت شہر اگر نا شہر تیل گھس اپالو اگر نا اپالو تیل گھسو دلی اگر نا اپالو تیل گھسو یہ حض یہ نٹراجن اگر نٹراجن ٹاٹا میموری اگر نا ٹاٹا تیل لان امریکہ یہ روزان یمن خواب خرگوشن مز کیا روزان خواب خرگوشن مز یہ سب ان کیا امس لگ مال آسان کیا آسان یعنی بہ بچاؤ امس پن زندگی یہ سب ان مال اخلدا سہ خیال کہ یہ مال سوچ تھا ث زند مر غریب چھ امہ موجود مران کہ امس مال آسان اور نہ امیر امہ موجود زند روزان کہ امس مال آسان یہ سب ان مال اخلدا کل ہرگز نیم بزن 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 عربی پہ ونان ڈسٹ بنس کت کل لم بزن ثروت بہ ڈسٹ بنس مز فل ہتما ڈسٹ بنس مز ترات مگر سہ میون ڈسٹ بن ہتما یعنی نار جہنم وما ادراک مل ہتما تم کیا جانو مل ہتما کیا ہے سہ کیا سہ مل ہتما نار اللہ الموقدہ وہ تو اللہ کی سلگائی ہوئی آگ ہے
سُہ چھُ رۄبہٕ سُنٛد زولمُت نار، سُہ چھُ رۄبہٕ سُنٛد نار زولمُت. التي تطلع على الأفئدة، سُہ جہنمُک نار یُس انسانس چھُ دِلس تھپھ ترٛاوان. تُہۍ وٕچھِو لیٹسٹ ساینس ٹیکنالوجی چھِ ونان انسان ییٚلہِ دزان چھُنا یہِ چھُ 30% آسان دوٚدمُت. کوتاہ؟ 30% چھُ آسان موٗدمُت، یعنی 31% چھُ دزان وٕچھان پنُن جسم. رۄب سلمان، چون دِلس تانۍ نار واتہِ دُنیہُک، ژٕ چھُکھ تمہِ برونٛٹھٕے موٗدمُت آسان، مگر جہنمس منٛز ہُتماہس منٛز زالے ژےٚ بہٕ دِل تہِ، تتہِ تہِ یی ہا موت، مگر تتہِ آسہِ موتس برونٛٹھٕے کھش آمُت کرنہٕ، وہاں پہ موت نہیں ہوگی، تتہِ آسہِ نہٕ ملکنہِ موت. نار اللہ المقدہ التي تطلع على الأفئدة انها عليهم موصدا، آپ کو میں ایک غار کے، جہنم کے ایک غار کے اندر بند کر دوں گا، موصدا، پتہ کر امیُک گیٹ بند. یہ موصد تہِ چھُ آمُت قرآن مجیدس منٛز دۄیہِ لٹہِ، کٔژ لٹہِ؟ دۄیہِ لٹہِ. تطلع على انها عليهم موصدا فی امد ممددا، وہاں پہ باغنے کی کوئی چانسز نہیں ہوگی، کوئی کہیں چانس آسہِ نہٕ تتہِ چلنُک، کیازِ وٕچھ حظ اللہ تعالیٰ کٔرِن رحم، اگر گٲڑۍ چھِنا بٔڑ بس تھاوُن، ٹرین تھاوُن، اگر تتھ بٕتھِ لگہِ خۄدا دِیِن نجات نار، پتہٕ کر اتھ منٛز چھُ نفر بِہِتھ یہِ چھُ زِندٕ، یہِ کرِ کوٗشِش ژلنٕچ، کپٲرۍ؟ پٔتۍ کِنۍ، اگر وۄنۍ پٔتۍ کِنۍ اوس یہِ کپٲرۍ ژلہِ؟ برٛیٖٹھ کِنۍ. مگر تُہۍ ؤنِو مےٚ، بیٚیہِ گژھِ أنٛدِس عذابس تخفیٖف، یِہے پنُن پان بچاوُن کُنہِ طٔریٖقہٕ، دارِ کِنی دروازٕ یِہے بہٕ بچاو، مگر اگر یہِ سیٖٹس کُن بند تھاوو پتہٕ دِمو گاڑِ نار. رب العالمین چھُ وَنان تُہۍ فی احمد محمد دَدا، ژٕ کَرکھ کوٗشِش ژلنٕچ، مگر ژٕ آسکھ مےٚ گٔنڈِتھ تھوٚمُت. مُسلمانو، گۄڈٕ بہٕ پتہٕ تُہۍ کٔرِو یِمو ترٛیو گۄنہو نِش بچنٕچ کوٗشِش. آز نِزیو پننہِ خٲطرٕ ڈٲے، ییٚمِچ اجتماع منٛز مۄختصر مۄختصر ٹایمس منٛز واہل لِکُلہِ ہُما زتِل، نہ ٲسِو کٲنٛسہِ وکھٕر نہناوان، نہ ٲسِو کٲنٛسہِ چِمے گویی پتہٕ کِنۍ کران، تِژٕے ہن ٲسۍ اوس ونان یِژھ ہن أمۍ کوٚرمُت آسہِ. یِم دَپان آسہِ کَتھ زٔمیٖنہِ کَنال نیوٗ، مےٚ آسہِ بیر وولمُت نِوان ہور پَہن وولمُت بیرِ، دَپہِ ہے زٔمیٖنہِ کَنال نیوٗ نِم کھٮ۪تھ، مَرلہٕ نیوٗ نِم، ہَتو مَرلہٕ چھُن نِمُت کھٮ۪تھ، تہٕ خۄدایا بَندَس، خۄداے سٕنٛدۍ بَنٛدا تِژٕے ہن وَنہٕ، وایل لِکُلہِ ہُما زَتِل اللہ جمع مالو، پَتہٕ بیٛاکھ وَنان نہ حظ کھیٚیَن نہ پونٛسہٕ کھیٚنِم، پَتہٕ کوتاہ آسَن ییٚلہِ آسہِ پَتہٕ 10 رۄپیہِ آسہِ، نہ حظ پونٛسہٕ کھیٚنِم. ییٚتہِ چھُ قرآن چھُ وَنان، یِہے قرآن مجیٖد منٛز دَپان ویزا مسحل اِنسان شرا جزوٗ آ ویزا مسحل خیرو منو آ، ییٚلہِ أسۍ آے کٲنٛسہِ اِنسانَس، اگر کانٛہہ اِنسان چھُنہ رۄپیہِ لَچھ لَبان، سُہ چھا کٲنٛسہِ وَنان مےٚ لوٚب رۄپیہِ لَچھ؟ وَنان چھِ حظ اگر ژھڑی صدرِ چَندٕ نِنَس ژٔٹِتھ توتہِ ہَے 10 نفرَن ہَڑو چَندٕ نیُک ژٔٹِتھ، اگر حظ ژھوٚڑُے تہِ نِن، یہِ چھِ اِنسان سٕنٛز فِطرت. مگر یہِ فِطرت بدلاونہِ آو آقاے نامدار سرورِ کایِنات فخرِ موجوٗدات جِنابِ محمدُر رسول اللہ صلی اللہ علیہ وسلم. رۄبا سٲنۍ یِم حالات بدلاو، رۄبا یِمو ترٛیو لُکو نِش تہِ اَسہِ نجات، یِمو طبقو نِش تہِ اَسہِ نجات. اے رب العالمینا، یِمو یہِ مسجِد تعمیٖر کٔرمٕژ، ییٚتہِ خطبہٕ دِتمٕتۍ، قلمے قدمے درمے سۄکھنے، ییٚمہِ خٲطرٕ زٔمیٖن دِتمٕتۍ، پونٛسہٕ دِژمٕژ، رۄپیہِ دیُتمُت، وقت دیُتمُت، آز چھِ قبرن اندر، رۄبا تِم قبرٕ شہلاوُکھ، رۄبا تِم قبرٕ شہلاوُکھ، پُرنوٗر قبرٕ کَرُکھ، جنت الفردوس کَرُکھ عطا. اے رب العالمینا، سانٮ۪ن بٮ۪مارن بخش شفا، شفا یہِ کٲمِل کَرُکھ عطا، سارنٕے بٮ۪مارن سان، نظرِ تَل کٮ۪ن بٮ۪مارن سان، سانٮ۪ن گرِکٮ۪ن بٮ۪مارن سان، شفا یہِ عٲجِل کَرُکھ عطا. رۄبا سارنٕے بٮ۪مارن کر شفا یہِ کٲمِل عطا، شفا یہِ عٲجِل کَرُکھ عطا. اے رب العالمینا، یہِ علاقہٕ کَرُن آباد، یہِ مُلک کَرُن آباد، یہِ گام کَرُکھ آباد، یہِ مسجِد کَرُن آباد، مُنتظِم کَرُکھ آباد، مُقتدی کَرُکھ آباد. اے رۄبا، یہِ بوٗز تَتھ پٮ۪ٹھ دِ عمل کَرنُک توفیٖق، یہِ غلط گوٚو تَتھ تہِ معٲفی. رب العالمینا، یہِ مسجِد منٛز نیرُن، مسجِد منٛز نیرنہٕ برونٛٹھ کٔرۍ زِ سانٮ۪ن بَڑٮ۪ن گۄنہَن مغفرت، کبیٖر و صغیٖر گۄنہَن مغفرت. رۄبا سانٮ۪ن عیالَن کَر رٲچھ، اے رۄبا سانٮ۪ن عیالَن کَر رٲچھ، سانٮ۪ن کورٮ۪ن کَر ہدایت، سانٮ۪ن نیٚچٮ۪ن کَر ہدایت. رب العالمینا، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، یِہوٚے کلمہٕ تھٲے در زُبان. اشہدُ ان لا الہ الا اللہ.